السلام علیکم ورحمۃ اللہ۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪تھ سیٖریٖز سپدے مُکمل، تہٕ وۄنۍ چھُ آز اَسہِ أزکہِ پٮ۪ٹھٕ 27، 28، 29 تہٕ 30 جوٗن لگاتار ژورَن دۄہَن شامَس 8 بجہِ پٮ۪ٹھٕ 9:30 تام یا سودَن نَوَن تام لایِو فیس بُک کویِز گِنٛدُن، تہٕ یَتھ منٛز اَسہِ انعامات چھِ تھٲومٕتۍ 10,000 رۄپیَن ہٕنٛدِ تانٮ۪تھ۔ تہٕ اَسہِ چھُ تَتھ الگ الگ کوٚرمُت کَس کوتاہ انعام یی دِنہٕ، تہٕ یۄس زَن ساروی کھۄتہٕ گرینڈ فِنالیَس منٛز چیٖرۍ نیرِ، تٔمِس میلَن 1,500 رۄپیہِ، تہٕ تَمہِ پَتہٕ 1,200 رۄپیہِ، یِتھَے کٔنٮ۪تھ 1,000، یِتھَے کٔنٮ۪تھ 800، 500 دِمو أسۍ دۄن، تہٕ پَتہٕ 300 ہِنٛدۍ انعام، تہٕ پَتہٕ 100-100 رۄپیِکۍ پانٛژھ انعامہٕ، یِم یِن دِنہٕ گرینڈ فِنالیُک دۄہ۔ تہٕ پرٛٮ۪تھ دۄہ، یعنی 27، 28، 29 تہٕ 30، پرٛٮ۪تھ دۄہ آسو أسۍ پانٛژِ پٮ۪ٹھٕ 10 پرٛٮ۪ژھ تۄہہِ پرٛژھان تہٕ یا کٲشِر لفظ پرٛژھان، یِہُنٛد معنی تۄہہِ دیُن آسہِ فیس بُک لایِو کویِزَس دوران۔ تہٕ سُہ کویِز کِتھ کٔنۍ گِنٛدِو، یَتھ منٛز کَرو أسۍ سۄے کَتھ۔ وٕچھتو، گۄڈٕنیتھٕے اوسوٕ تۄہہِ رجسٹر کَرُن 9596246734، یُس زَن سکریٖنَس پٮ۪ٹھ نمبر چھُ آمُت دِنہٕ، تہٕ اَمہِ پَتہٕ آیو تۄہہِ دِنہٕ یورٕ اَکھ سیٖریل نمبر۔ تہٕ یِمو رجسٹر کوٚرمُت چھُ تہٕ وُنہِ چھُکھ نہٕ میوٗلمُت سیٖریل نمبر کینٛہہ تہِ، تِم ہٮ۪کَن أتھۍ واٹس ایپ نمبرَس پٮ۪ٹھ میسیج کٔرِتھ تہٕ پَنُن سیٖریل نمبر حٲصِل کٔرِتھ۔ یہِ چھِ اَکھ کَتھ۔ دوٚیِم کَتھ چھےٚ یہِ، وٕچھِو، وۄنۍ نِمو بہٕ تۄہہِ سکریٖنَس پٮ۪ٹھ تہٕ اَتٮ۪تھ وٕچھِو تُہۍ جواب کِتھ کٔنٮ۪تھ چھِ دِنۍ۔ ییٚمہِ ساتَن تُہۍ فیس بُک کھُلٲیِو، پَتہٕ کٔرِو جویِن سون لایِو سیشن۔ گۄڈٕنیتھٕے کٔرۍزیو پَنُن فیس بُک ایپلِکیشن اپڈیٹ، تہٕ تَمہِ سۭتۍ گژھِ ایٖزی پہمتھ تۄہہِ یہِ سوال بوزُن، وٕچھُن تہٕ پَتہٕ تَمیُک جواب دیُن۔ سوال یی تۄہہِ پاپ اپ کِس صوٗرتَس منٛز برٛونٛہہ کَنٮ۪تھ، یُس زَن تۄہہِ بۄنہٕ کَنٮ۪تھ لایِوَس منٛز یِوان چھُ گۄڈٕنیتھ شِیر، تَمہِ پَتہٕ چھُ یِوان کمنٹ، تہٕ تَمہِ پَتہٕ چھُ یِوان لۄکُٹ اَکھ باکس، تَتھ منٛز چھُ یہِ کوسچن مارک، تہٕ اَتٮ۪تھ ہیٚکِو تُہۍ بٹُن دبٲیِتھ یا ٹچ کٔرِتھ، اَتہِ آسہِ کوسچن یِوان تُہنٛدِس سکریٖنَس پٮ۪ٹھ۔ تَتھ کوسچنَس چھُ سکریٖنَس پٮ۪ٹھٕے باکس اَکھ بَنٲیِتھ، تٔتھۍ باکسَس منٛز چھُ تۄہہِ جواب دیُن تہٕ بۄنہٕ کَنہِ چھُ سینڈ بٹُن دباوُن۔ سُہ کوسچنُک تہٕ بیٚیہِ تَمہِ کوسچنُک جواب واتہِ اَسہِ تانٮ۪تھ، تہٕ ییٚمہِ ساتہٕ أسۍ سُہ کوسچن اوپن کَرو، تَتہِ نیرَن تُہنٛدۍ جوابات الگ الگ۔ وۄنۍ زَن گٔے نہٕ کٲنٛسہِ پاپ اپ، مےٚ ووٚن تۄہہِ، تیٚلہِ چھُ تَتٮ۪تھ بٹُن دباوُن یا ٹچ کَرُن۔ کمنٹ باکسَس دٔچھنہِ سایڈٕ چھُ کوسچن مارک، ییٚکیٛاہ یہِ ہیوٗ، اَتٮ۪تھ چھُ ٹچ کَرُن تہٕ اَتہِ گژھِ کوسچن ظٲہِر تہٕ تَتھ کوسچنَس چھُ جواب دیُن۔ تہٕ ہو سکتا ہے وۄنۍ ییٚمہِ ساتہٕ تُہۍ جویِن کٔرِو، تَمہِ ساتہٕ تہِ ہیٚکِو تُہۍ وٕچھِتھ کوسچن کیٛاہ چھُ چلان۔ تہٕ ساروی کھۄتہٕ زیادٕ اِمپاٹنٹ یہِ کَتھ زِ ییٚمہِ ساتہٕ تُہۍ جواب دِیِو، تَمہِ ساتہٕ چھُو جوابَس سۭتۍ تۄہہِ پَنُن سیٖریل نمبر ضروٗری لیکھُن، یُس سیٖریل نمبر اَسہِ چھُ تۄہہِ دیُتمُت۔ یہِ کیٛازِ؟ یہِ چھُ اَمے موٗجوٗب، اَکھ گژھِ اَسہِ تۄہہِ سۭتۍ رٲبطہٕ فی الفور، تہٕ دوٚیِم، کانٛہہ سُہ نفر ییٚمۍ نہٕ رجسٹریشن چھِ کٔرمٕژ کینٛہہ، سُہ یی نہٕ تُہنٛدِس کویِزَس منٛز زنٛگ ترٛاونہِ کینٛہہ تہِ۔ اگر وُنہِ تہِ کٲنٛسہِ رجسٹریشن کرنٲے چھو، سُہ ہیٚکِو کٔرِتھ أتھۍ واٹس ایپ نمبرس پٮ۪ٹھ۔ تہٕ رجسٹریشن چھِ آز شامس 6 بجن تانٮ۪تھ اوپن، تہٕ 8 بجہِ بٲگۍ یِمو أسۍ تۄہہِ نِش لایِو کویِز گِنٛدِتھ۔ رجسٹریشن چھِ اَکے دۄہ کَرٕنۍ تہٕ تۄہہِ گِنٛدِو ژورن دۄہن لگاتار کویِز، تہٕ تُہۍ ہیٚکِو پرٛٮ۪تھ دۄہ جواب دِتھ تہٕ پرٛٮ۪تھ سوالس جواب دِتھ۔ یہِ چھُنہٕ کینٛہہ تُہۍ ہیٚکِو یِتنٕے سوالن یا یِتنٕے دۄہن پارٹِسِپیٹ کٔرِتھ، تُہۍ ہیٚکِو پرٛٮ۪تھ دۄہ پارٹِسِپیٹ کٔرِتھ۔ یہِ ویٖڈیو وٕچھزیو اَنٛد تانٮ۪تھ تہٕ وٕچھزیو کِتھ کٔنٮ۪تھ چھُ اَسہِ یہِ کویِز گِنٛدُن۔ آز سَمکھو شامَس، یعنی آز 27 جوٗن سَمکھو شامَس 8 بجہِ بٲگۍ مُنیٖر سپیٖکس فیس بُک پیجَس پٮ۪ٹھ۔ شِیر کٔرِو، باقیَن دوستَن تام واتنٲیِو، تِکیٛازِ مِس گژھِ نہٕ کٲنٛسہِ دوستَس گژھُن۔ السلام علیکم۔